چھُ محمد عباس صٲب، یِمن لگ بگ 14 ؤری نوحہ گٔے لیکھان۔ کم سے کم چھِ یِمو 50 نوحہ لیکھمٕتۍ تہٕ یِمن نوحن زبردست شہرت حٲصِل سپدِ، تِکیازِ یِم تہِ تۄہہِ نوحہ لیکھمٕتۍ چھِو، تِم چھِو تۄہہِ نَیہِ نہجہِ پٮ۪ٹھ لیکھمٕتۍ، یُس زَن نوٚو انہار چھُ، یُس زَن نوٚو آہنگ چھُ، یُس زَن نوٚو رنگ چھُ، تَمہِ حوالہٕ چھُو تۄہہِ یِم نوحہ لیکھمٕتۍ۔ تہٕ اَسہِ کٔر نہٕ اَتھ منٛز کانٛہہ تہِ ژیر، بلکہِ آیہِ سیٚدِ سیوٚد أسۍ تُہنٛدِس دولت خانس پٮ۪ٹھ۔ تہٕ اَسہِ دوٚپ، آز کرو أسۍ تۄہہِ سۭتۍ یِمٕے نوحن ہٕنٛدِ حوالہٕ کتھ، تاکہِ أسۍ واتناوو ناظریٖن نِش تُہنٛدِ نوحہ، یِم تۄہہِ لیکھمٕتۍ چھِ، تہٕ یِمے کرن فٲصلہٕ زِ تُہُنٛد معیار چھُ کیٛاہ یِمن نوحن لیکھنن اندر۔ تہٕ مگر گۄڈٕنیتھ چھِ أسۍ محمد عباس صٲب تۄہہِ نِش یہِ کتھ زانُن یژھان زِ تُہۍ کر زوو، کیٛاہ اوس تُہنٛدِ گرُک ماحول، تربیت کِتھ پٲٹھۍ سپٕز، تہٕ پتہٕ کِتھ پٲٹھۍ گوٚو تۄہہِ ذوق یہِ زِ بہٕ تہِ ہسا گوٚژھُس اکھ نوحہ خوان بنُن، بہٕ تہِ ہسا گوٚژھُس اکھ نوحہ نگار بنُن، تہٕ بہٕ تہِ ہسا گوٚژھُس اتھ ادبس خدمت کرُن۔ ہنا ؤنۍتو تہِ سانٮ۪ن ناظریٖنن محمد عباس صٲب۔ بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. برشانِ جناب زہرا سلام اللہ علیہا بلند اکھ صلوات۔ اللهم صل على محمد۔ امہِ برونٛٹھ کہِ بہٕ کرٕ تُہنٛدٮ۪ن سوالن ہٕنٛدِ جوابٕچ ذِکِر، تہٕ بہٕ حظ چھُس بڑٕ شُکر گُزار، بڑٕ مشکوٗر تُہُنٛد تہٕ تُہنٛدٮ۪ن یِمن اراکیٖنن ہُنٛد، یتھ چینلہِ زن ناو چھُ پیامِ زینب سلام اللہ علیہا۔ اگرچہِ أسۍ وٕنکٮ۪ن کہِ وقتہٕ کہِ دورٕ مُطابق وٕچھو، تیٚلہِ چھِ رُجحان بدلٕے، أکِس اطرافن اکنانن کُن چھُ بدلٕے رُجحان اکھ۔ صحیح۔ تہٕ ییٚمہِ حوالہٕ یہِ پروگرام کرنُک چھُ، یہِ چھُ واریاہ کم اَسہِ وٕچھنہٕ حظ یِوان۔ مطلب، صحیح۔ اگر أسۍ وٕچھو وٕنی، مطلب، بدل کینٛہہ دٔچھِنۍ کھوورُک نفر آسہِ، سُہ آسہِ 50 میٖڈیاہن پٮ۪ٹھ ہاے لایٹ۔ 50 میٖڈیا آسن تٔمِس دٔچھِنۍ تہِ یِوان، تٔمِس آسن کھووُرۍ تہِ یِوان۔ جایہِ جایہِ یُس، مطلب، ییٖتیٛاہ اَسہِ تُہٕنٛدۍ پروگرام وٕچھمٕتۍ چھِ، مطلب، شُمار ہیٚکہِ نہٕ یِتھ پٲٹھۍ اِنسان، توتہِ ہٮ۪کو أسۍ یِتھ پٲٹھۍ ؤنِتھ، مطلب، 400-500 تُہٕنٛدۍ پروگرام۔ یہِ چھِ 500 جایَن گژھُن، یہِ چھُنہٕ زیٚوِ سۭتۍ حظ وَنُن کینٛہہ تہِ۔ یہِ چھِ 500 جایَن واتُن، اَمیُک خرچہٕ چھُ وٕچھُن، اَمیُک حِساب چھُ کَرُن، اَتھ ٹایم کوٗتاہ لَگہِ۔ وٕنکٮ۪ن کِس وقتَس منٛز، یَتھ منٛز زَن واریاہ کَمپِٹِشَن چھِ مال و دولتُک، اَتھ منٛز یہِ دۄہ پَنُن ترٛاوُن، کٲم پَنٕنۍ ترٛاوٕنۍ، اَتھ یورَے خرچہٕ کٔرِتھ واتُن پَتہٕ یِتھٮ۪ن جایَن، یِمَن حُسینی عزادارَن نِشہِ، پَتہٕ یِہُنٛد، مطلب، روح اَنُن اوکُن، پَتہٕ یِہُنٛد رُجحان لُکَن کُن واتناوُن کہِ، مطلب، سانہِ وادی منٛز، سانہِ بستی منٛز، سٲنِس یَتھ کٔشیٖرِ ہِنٛدِ کٲشِرِ زبٲنۍ لول بَرنہٕ خٲطرٕ ییٖتیٛاہ تہِ وٕنکٮ۪ن، مطلب، چاہے تِم لۄکٕٹۍ چھِ، بٔڑۍ چھِ، تِمَن نِش یِتھ پٲٹھۍ روزمرہ زندگی منٛز بار بار، کم سے کم ہفتس منٛز اَکہِ لَٹہِ یا ہفتس منٛز دۄن دۄہَن بار بار یِمَن جایَن واتُن، یہِ چھُ بَڑٕ کمال اَکھ۔ بیٚیہِ بِلکُل جناب۔ مطلب، اگر وۄنۍ اَتھ کُن اَنُن چھِ، یہِ چھےٚ کالٹی اَکھ حظ۔ مطلب، نفر کَرِ أمِس یورَے فون، یِم 500 سیٖنیَر ذاکریٖن، یِم کٔشیٖرِ ہٕنٛدۍ نامور ذٲکِر آسَن، تِمَن آسہِ گوٚمُت اِنٹروِو کَرنہِ، سُہ کَرُن میٛانہِ ایجہِ ہٕنٛدِس لٔڑکَس اورَے فون، ژٕ یہِ، یہِ چھِ کالٹی حظ۔ بہرحال، بہٕ چھُس تُہُنٛد واریاہ شُکُر گُزار، واریاہ شُکُر گُزار، ییٚمہِ کِنۍ أسۍ تُہٕنٛدۍ پروگرام تہِ وٕچھمٕتۍ چھِ۔ اَتھ چھُو تُہۍ پوچھر دِوان، اَمیُک پوچھر دِنُک أسۍ ہٮ۪کو نہٕ اَتھ حوالَس منٛز ؤنِتھ کینٛہہ، البتہ اَمِچ موٚزوٗرۍ ہیٚکہِ تۄہہِ شافعہ ماسٹر جناب زہرا سلام اللہ علیہا دِتھ۔ باقٕے أسۍ ہٮ۪کو نہٕ اَتھ منٛز کانٛہہ تۄہہِ موٚزوٗرۍ دِتھ کِہیٖنۍ۔ تہٕ بہرحال محمد عباس صٲب، یِم زَن تُہٕنٛدِ خیالات، زرین خیالات بوٗزِتھ سپٕدۍ أسۍ سٮ۪ٹھاہ سٮ۪ٹھاہ مُتٲثِر، تِکیٛازِ ییٚمہِ خٲطرٕ، ییٚمہِ باپتھ اَسہِ تۄہہِ حوصلہٕ افزٲیی کٔرٕو، حقیٖقتاً دِیہِ اَسہِ اَمِچ موٚزوٗرۍ جناب زینب کبریٰ، اَمِچ موٚزوٗرۍ دِیہِ اَسہِ فاطمہ زہرا سلام اللہ علیہا روزِ محشرس اندر۔ تہٕ بیٚیہِ یِمن جذباتن ہٕنٛز تۄہہِ اَسہِ قدر کٔر، بہٕ چھُس تۄہہِ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ اَمہِ خٲطرٕ ادا کران پیامِ زینب ٹیٖم کہِ طرفہٕ۔ تہٕ بہرحال سوال روٗد زِ محمد عباس صٲب، تُہۍ کر زوو، کِتھ پٲٹھۍ گٔے تُہُنٛد سکوٗلِنٛگ شروٗع، کَتھ ماحولَس منٛز پرٛتھیو تُہۍ، تہٕ پَتہٕ کِتھ پٲٹھۍ گوٚو تۄہہِ یہِ ذوق پٲدٕ زِ بہٕ تہِ ہسا گوٚژھُس اکھ نوحہ نگار بَنُن؟ ماجہِ حظ اوس ناو مہرا بانو۔ ہاں۔ تہٕ وۄنۍ حظ روٗد سکوٗلِنٛگ حظ چھِ مےٚ کٔرمٕژ ییٚتھی حظ، اوس اَسہِ تِمن دۄہن پرٛایمری سکوٗل اکھ، سُہ گوٚو پَتہٕ مِڈل تہٕ آز حظ چھُ سُہ ہاے سکوٗل۔ صحیح۔ تہٕ تقریٖباً ییٖتِس کالَس بہٕ میٹرِکَس تام ووتُس، تیٖتِس کالَس حظ اوس اَسہِ ماجہِ ہُنٛد سایہِ تہِ بحال۔ صحیح۔ بہرحال چھُس بہٕ اَکہِ لَٹہِ بیٚیہِ سلام تَتھ مزارَس کران، ییٚمۍ بہٕ یَتھ تربیتَس پٮ۪ٹھ واتنوونَس۔ اہن حظ۔ اگر ماجہِ ہٕنٛز کۄچھ چھِ اَصٕل پیٚیہِ، واریاہ کینٛہہ چھُ أکِس اِنسان سٕنٛدِ خٲطرٕ۔ ماجہِ ہٕنٛز کۄچھ چھِ تٔمۍ سٕنٛدِ خٲطرٕ۔ اُستاد چھُ ٹھیٖک، اُستاد چھُ أمِس بالغ گٔژھِتھ بَنان، یا کہِ ییٚمہِ ساتہٕ یہِ فِکرَن پیٚیہِ۔ سٹاٹَس اگر أمِس ماجہِ ہٕنٛز کۄچھ اَصٕل پیٚیہِ تہٕ مٲلۍ سٕنٛز تربیت پیٚیَس، تہٕ کٲفی چھُ۔ یہِ چھُ اکثر بیشتر چھِ سٲنۍ دانشور، سٲنۍ فلاسفر، یِم زن تہٕ علمس سۭتۍ وابستہٕ شخصیت، تِم چھِ ونان، یۄس زن ماجہِ ہٕنٛز کۄچھ چھِ آسان، یہِ چھُ آسان گۄڈٕنیُک سکوٗل۔ أمِس چھِ گژھان ماجہِ ہٕنٛزِ کۄچھِ منٛز أمِس تربیت، چوٗنٛکہِ تۄہہِ چھو صحیح تربیت گٔمٕژ۔ میانہِ وننُک مطلب حظ اوس یہِ، مطلب، ییٚمہِ ساتہٕ حظ انسان دُنیاہَس منٛز زٮ۪وان چھِ، یہِ چھِ ماجہِ ہٕنٛزِ کۄچھِ منٛز گۄڈٕ آسان۔ بِلکُل۔ ییٚلہِ یہِ تربیت أمِس سیوٚد گژھِ، یہِ تربیت چھِ أمِس پتہٕ دِوان اکھ یورٕ چھِ أمِس وَتھ ہاوان۔ وَتھ ہاوان کہِ ژٕ وٕچھ، ژےٚ کوٚت چھُے گژھُن۔ اَمہِ پتہٕ حظ گژھِ أمِس اُستاد صحیح پیوٚن۔ بہت اچھی بات۔ اُستاد پیوٚو أمِس صحیح، اُستادَس منٛز چھِ آسان مگر زٕ چیٖز حظ۔ اُستاد چھِ أمِس پہچانان۔ اُستاد اگر مےٚ نِوان چھُ تہٕ نِوان کوٚت چھُ؟ یوٚت میون مقصد چھُ، میون اُستاد چھا برابر اور تام واتناوان مےٚ؟ یہِ ما ترٛاوِ مےٚ اَڑٕ وَتہِ؟ صحیح۔ تہٕ یہِ تربیت چھِ أمِس ماجہِ ہٕنٛز کۄچھ کران۔ ییٚمہِ ساتہٕ أمۍ ماجہِ ہٕنٛز کۄچھِ منٛز چھُس بہٕ شُکُر گُزار، مےٚ سۄ تربیت میٖلۍ۔ پَتہٕ حظ میٖج مےٚ اُستاد سٕنٛز تربیت تہِ تِژھٕے، ییٚمہِ سُنٛد تۄہہِ منٛز روزَن وول چھُ، تٔمۍ سُنٛد سایہِ تہِ تھٲیِن اَسہِ جناب زہرا سلام اللہ، سایہِ روٗزِن اَسہِ حظ بحال۔ انشاءاللہ۔ تہٕ وۄنۍ روٗد سوال، چوٗنٛکہِ تۄہہِ چھُو اکھ پنُن مقام حٲصِل کوٚرمُت، اکھ ناو چھُو تۄہہِ، اکھ پہچان چھُو تۄہہِ حٲصِل کٔرمٕژ، سُہ گوٚو نوحہ رنگۍ۔ اہن حظ۔ تُہۍ چھِو اکھ نوحہ نگار تہِ تہٕ نوحہ خوان تہِ۔ تۄہہِ چھُو قۄدرتن زٕ صفت عطا کٔرمٕژ، اکھ چھُو تُہۍ لیکھان تہِ پانے۔ اہن حظ۔ تہٕ بیٚیہِ چھُو تُہۍ نوحہ تہِ وَنان پانے۔ اہن حظ۔ تہٕ اَسہِ ؤنۍ تو، یُس زَن یہِ نوحُک رُجحان چھُ، یُس یہِ زوٚن چھُ نوحہ لیکھنُک، تہٕ یہِ اِنسپریشن کَتَس میج تۄہہِ؟ مےٚ حظ ووٚن تۄہہِ، اَسہِ حظ ٲسۍ محلَس منٛز حظ وٕنکٮ۪ن تہِ بدستوٗر شبِ جمعہ حظ اوس مجلسِ حسینی آسان پرٛٮ۪تھ شبِ جمعہ حظ۔ پرٛٮ۪تھ شبِ جمعہ؟ پرٛٮ۪تھ شبِ جمعہ۔ یہِ شبِ جمعہ گوٚو، مطلب، یہِ پرٛٮ۪تھ شبِ جمعہ حظ۔ اَمہِ ورٲے اگر ہفتس منٛز وفات آسہِ، اچھا۔ مطلب، شبِ بوموار چھُ وفات، شبِ ژٔنٛدٕروار مثلاً، شبِ برٛٮ۪سوار چھُ۔ یا شہادتُک کانٛہہ دۄہ۔ کانٛہہ تہِ دۄہ چھُ ہفتس منٛز۔ اَمہِ دۄہ حظ آسہِ شامن مجلس۔ یَتھ منٛز حظ چھُ سُہ اثر، مطلب، میٲنۍ ایجہِ ہِنٛدۍ حظ چھِ وٕنکٮ۪ن تقریٖباً أسۍ محلس منٛز یِم لگ بگ حظ آسن اَسہِ لٔڑکہٕ شےٚ ستھ، یِم نوحہ کرنہٕ خٲطرٕ تیار چھِ۔ کران۔ دٲیرس منٛز حظ کران۔ بِلکُل۔ کُنہِ تہِ جایہِ اگر أسۍ دٲیرٕ گنٛڈو، أسۍ چھِ واریاہن جاین کٔرمٕتۍ نوحہ۔ نیٚبرٕ، کٔشیٖرِ منٛزٕے ییٚتہِ نہٕ کینٛہہ۔ اچھا۔ نیٚبرٕ۔ چاہے حیدرآبادٕچ کتھ کرو، پنجابٕچ کتھ کرو، کرگِلٕچ کتھ کرو، پننہِ محلٕچ کتھ کرو، پننہِ گامہٕ لیولہِ ہٕنٛز کتھ کرو، بیمنا چہلم چھُ آسان، تتِچ کتھ کرو، باقین جاین ہٕنٛز کتھ۔ اوسُس بہٕ۔ نہ، اتھ چھُ تۄہہِ ضمنن تۄہہِ مےٚ پرٛژھُن یہِ زِ تۄہہِ ووٚنوُ زِ کرگِلس اندر گٔیہِ، تتہِ کوٚر اسہِ نوحہ۔ اہن حظ۔ تہٕ سٲنۍ ناظریٖن آسان وٕنکیٚنس یہِ پروگرام سٲنۍ وٕچھان۔ اہن حظ۔ تہٕ سُہ حظ چھُ تِہنٛزِ چینلہِ پٮ۪ٹھ، شیعہ اثنا عشری کرگِل، تتھ پٮ۪ٹھ موٗجوٗد۔ تہٕ بہرحال، تُہۍ چھِو وٕنکیٚس پیام زینبس پٮ۪ٹھ۔ اہن حظ۔ تہٕ ییٚتَس بوزنٲیِو نا تبرُکن کینٛہہ مِصرٕ تَمِکۍ، تہٕ کٔرۍتو سٹارٹ، بوزنٲیِو تُہۍ کُس نوحہ کوٚروٕ تَتہِ کرگِلس اندر تۄہہِ؟ ندیم صٲب۔ مظلوم حسین کی ہمشیرہ، مظلوم حسین کی ہمشیرہ، اسلام بچانے آئی ہے۔ مظلوم حسین کی ہمشیرہ، مظلوم حسین کی ہمشیرہ، اسلام بچانے آئی ہے۔ شبیر کا ساری دنیا کو، شبیر کا ساری دنیا کو پیغام سنانے آئی ہے۔ مظلوم حسین کی ہمشیرہ، مظلوم حسین کی ہمشیرہ، اسلام بچانے آئی ہے۔ مظلوم حسین کی ہمشیرہ، اسلام بچانے آئی ہے۔ جزاک اللہ، جزاک اللہ۔ کوٚر مےٚ اکھ نوحہ تیار۔ أکِس ؤریَس منٛز حظ کوٚر مےٚ اکھ نوحہ تیار۔ تہٕ یُس چلیو تہِ واریاہ زیادٕ، دٲیرَس منٛز ٲسۍ نیران اوس، چھُ دٔریاو لاجواب تِمن عشقن، بٲے مایہِ کوٗت ووت جنابِ زینبن۔ کٔرۍتو بسم اللہ تہٕ سٲنۍ ناظریٖن وٕچھو تہٕ کَمہِ آیہِ تہٕ کَمہِ ترایہِ چھُو تُہۍ نوحہ لیکھان۔ فراق بے کسی جناب زینب، میں زیر و زبر چھُم گژھان۔ ہجران بے کسی جناب زینب، میں زیر و زبر چھُم گژھان۔ سۄ آیہِ دٔری اولاد جواب تِمن عاشقن۔ بٲے ماے کوٗت ووٚد جناب زینبن۔ چھُ دٔری اولاد جواب تِمن عاشقن۔ بٲے ماے کوٗت ووٚد جناب زینبن۔ دیُت نہٕ فریاد یا رسول اللہ، گوٚو بیدار یا رسول اللہ۔ دیُت نہٕ فریاد یا رسول اللہ، گوٚو بیدار یا رسول اللہ، گوٚو بیدار یا رسول اللہ۔ روٚٹ ہم آبلا تش چھِ موسمن، بٲے ماے کوٗت ووٚد جناب زینبن۔ تٔمۍ کٔر وُچھ واے باغس بہار، بارگاہ سٲری گُل تہٕ گُلزار۔ تٔمۍ کٔر وُچھ واے باغس بہار، بارگاہ سٲری گُل تہٕ گُلزار، بارگاہ سٲری گُل تہٕ گُلزار۔ وۄنۍ ٲس دِوان تازٕ مزارن، بٲے ماے کوٗت ووٚد جناب۔ ادٕ گرو فرات کُن نار لایے، کتہِ ژھایہِ روٗد عباس بایے۔ ادٕ گرو فرات کُن نار لایے، کتہِ ژھایہِ کتہِ بیٚنہِ لٔجِو ژٔٹۍ متٮ۪ن شانن۔ بیٚنہِ لٔجِو ژٔٹۍ متٮ۪ن شانن۔ باین تہٕ گوبرن ناد ناد دِوان، یِم صدا باین تہٕ گوبرن ناد ناد دِوان، یِم صدا یِم صدا شام چھُم گژھُن بُرقہٕ نیوم ظٲلمن۔ شام چھُم گژھُن بُرقہٕ نیوم ظٲلمن۔ ییٚلہِ مزارن سوسن پھۄلان، بیٚنہِ بٲے ماے کا قبرِ۔ ییٚلہِ ییٚلہِ مزارن سوسن پھۄلان۔ بیٚنہِ چھِ بیٚنہِ ماے ماے قبرِ۔ بہٕ بے کس ژھانٛڈکھ کمن مزارن۔ بہٕ بے کس ژھانٛڈکھ کمن مزارن۔ جزاک اللہ، جزاک اللہ، سٮ۪ٹھاہ رُت۔ ییٚمہِ ساتہٕ تُہۍ ٲسِو یہِ نوحہ کران، حقیٖقتاً چھو تۄہہِ واقعات نگٲری پوٗرٕ پٲٹھۍ اتھ منٛز کٔرمٕژ اور تِم واقعات چھِو تۄہہِ اتھ منٛز أنۍمٕتۍ، پٔزۍ پٲٹھۍ سۄ منظر کشی کٔرمٕژ، یۄس زن تہٕ قابلِ تعریٖف چھِ۔ تہٕ اَسہِ ؤنۍ تو، یوٚتامَتھ زن تہٕ ییٚمہِ تُہنٛدِ دِورِ گامُک تعلُق چھُ، خاص کر ییٚمہِ تُہنٛدِ محلُک تعلُق چھُ، کیٛاہ تاثرات ٲسۍ مومنیٖنن ہٕنٛدۍ، کیٛاہ تاثرات ٲسۍ تِمن نوحہ خوانن یا نوحہ کرن والٮ۪ن ہٕنٛدۍ، یِم تۄہہِ سۭتۍ سۭتۍ ٲسۍ نوحہ یہِ کران؟ واریاہ حوصلہٕ افزٲیی ٲس۔ مےٚ حظ فرموو تۄہہِ گۄڈٕ تہِ، یِم اَسہِ دٲیرَس منٛز سیٖنیَر نوحہ خان ٲسۍ، تِمو حظ کوٚر واریاہ سپورٹ، واریاہ۔ مطلب، یوٗتاہ مےٚ تِہُنٛد سپورٹ گوٚژھ آسُن، تَمہِ کھۄتہٕ حظ کوٚر مےٚ تِمو واریاہ زیادٕ۔ یِہُنٛد مےٚ اوٚتام تہِ ناو اوس غلام محمد یا غلام رسوٗل۔ واریاہ انتہٲیی زیادٕ حظ کوٚر مےٚ تِمو سپورٹ۔ ییٚمہِ ساتہٕ تِمو یہِ میٛٲنۍ شٲعری تہِ وٕچھ، تِم حظ گٔے واریاہ شاد، کٔر واریاہ تعریٖف اَمہِ شٲعری ہٕنٛدۍ حظ، واریاہ حوصلہٕ افزٲیی حظ مےٚ کٔرٕکھ۔ ییٖژاہ مےٚ ضوٚرَتھ ٲس، تَمہِ کھۄتہٕ حظ کوٚرُکھ واریاہ زیادٕ۔ دوٚپُکھ، "ژٕ روز اَتھ سۭتۍ بسلسلہٕ، ژٕ روز لیکھان، أسۍ چھِ ژےٚ سپورٹَس ہر ہمیشہٕ۔" ییٚتٮ۪ن تہِ دٲیرٕ أسۍ گنٛڈان ٲسۍ یا نوحہ وننٕچ وۄنۍ اوس آسان سنٛزٕے یوتَن، تِم حظ ٲسۍ مےٚ بُلاوان۔ تِم حظ ٲسۍ مےٚ وَنان، "یہِ چھُ واریاہ اَصٕل نوحہ، ژٕ روز یہِ وَنان۔" واریاہ حوصلہٕ افزٲیی حظ کٔرٕکھ، دوٚپُکھ، "ژٕ روز اُستاد کَرُن حٲصِل اَمہِ خٲطرٕ تہٕ اَتھ منٛز روز ژٕ کوٗشِش کَران۔" تہٕ یوٚتامَتھ زَن تہٕ نوحن ہُنٛد تعلُق چھُ، چوٗنٛکہِ اگر أسۍ پننہِ ییٚمہِ وادی ہٕنٛز کَتھ کَرو، تہٕ وٕنکیٚنَس چھُ اَکھ بوٚڑ بارٕ حلقہٕ سُہ نوجوانَن ہُنٛد چھُ، یا واریاہ چھِ تِم تہِ یِم زَن نوحہ لیکھان چھِ، مگر اَتھ سۭتۍ سۭتۍ چھِ سٲنۍ نوجوان تہِ اَتھ صنفہِ منٛز طبع آزمٲیی کَران، تِم چھِ نوحہ لیکھان اور تِم چھِ نوحہ کَران تہِ۔ تہٕ اَسہِ ؤنۍ تو، چوٗنٛکہِ یُس یہِ نوحہ لیکھُن چھُ، أمِس چھُ آسان قید اَکھ، قید گوٚو أمِس چھُ اَکھ موضوع آسان، یہِ چھُ آسان أمِس مُشخص کٔرِتھ، أمِس چھُ کربلاہَس مُتعلِق لیکھُن۔ تہٕ یوٚتامَتھ زَن تہٕ واقعات نگٲری ہُنٛد تعلُق چھُ، یوٚتامَتھ زَن واقعات منظر کشی ہُنٛد تعلُق چھُ، تہٕ اَتھ منٛز کَتہِ چھُو تُہۍ استفادٕ حٲصِل کران؟ استفادٕ حظ کوٚر اَسہِ ساروی کھۄتہٕ زیادٕ حٲصِل اُستادَس نِش، یُس مےٚ تۄہہِ ووٚن، اُستاد کوٚر اَسہِ۔ بیٚیہِ چھِ یہِ نوحن ہٕنٛز منظر کشی چھِ، یہِ نہ حظ چھُنہٕ باقٕے لیکھنُک، یُس باقٕے چھِ وٕچھان چھِ مارکیٹَس منٛز، تَتھ چھُ یہِ اِنسانَس أنٛدرٕ وُزِ تہِ لیکھِ۔ یا غزل۔ غزلہ لیکھتن، بیٚیہِ کینٛہہ لیکھتن، مثنوی لیکھتن یا باقٕے کینٛہہ۔ تٔمِس وُزیو أنٛدرٕ تہِ لیکھُن۔ یہِ چھُ سُہ، یُس واقعہ أمۍ سٹارٹ کوٚر، یہِ گژھِ أتھۍ منٛز قید گژھُن۔ بِلکُل۔ یہِ گژھِ سٹارٹ تہِ گژھُن تِتھ پٲٹھۍ، یِتھ پٲٹھۍ بیٚکِس باسہِ یہِ چھُ سٹارٹ گوٚمُت۔ بیٚیہِ گژھِ پوٚز آسُن واقعہ۔ بیٚیہِ واقعات گژھِ حقیٖقت آسُن۔ سُہ گژھِ حقیٖقتس پٮ۪ٹھ مبنی آسُن۔ منٛز۔ بہٕ چھُس وَنان سٹارٹ گژھِ آسُن تِتھ پٲٹھۍ، مطلب یہِ چھُ ٹھیٖک، سٹارٹ گوٚو واقعہ کربلا، یہِ ہیٚکہِ نہٕ ژھوٚرُے واقعہ کربلا لیکھِتھ سٹارٹس منٛز۔ یہِ گژھِ تِتھ پٲٹھۍ لیکھُن یُس بوزِ، یہِ گژھِ شاد گژھُن أنٛدرٕ، أمِس گژھِ باسُن نہ، ییٚمۍ چھِ یَتھ پٮ۪ٹھ محنت کٔرمٕژ، ییٚمۍ چھُ سٹارٹ لیوٚکھمُت کربلا چھُ کیٛاہ۔ منٛزباگ حظ تَمِکۍ وٲڈ یا اینڈ حظ گژھِ تِتھ پٲٹھۍ گژھُن۔ اَکھ حظ گژھِ آسُن واقعہ تہِ اینڈ گوٚمُت، بیٚیہِ حظ گژھِ نوحہ تہِ اینڈ گژھُن، شٲعری تہِ حظ گژھِ اینڈ أتھی گژھُن، بیٚکِس تہِ حظ گژھِ باسُن نہ، یہِ چھُ پٔزۍ پٲٹھۍ اینڈَس پٮ۪ٹھ یہِ ترٛاوان۔ تہٕ کَمہِ کَمہِ چیٖزُک خیال چھُ پٮ۪وان، ییٚمہِ ساتہٕ نوحہ أسۍ تحریٖر کران چھُ، زیادٕ کَمہِ چیٖزُک چھُ خیال پٮ۪وان تھاوُن؟ گۄڈٕنٮ۪تھ حظ چھُ پٮ۪وان خیال تھاوُن، یُس یہِ سٹارٹَس منٛز اگر یہِ سونٛچہِ، مطلب، بہٕ کَتھ مُتعلِق لیکھٕ حظ نوحہ، کَتٮ۪ن کَرٕ بہٕ سٹارٹ، کَمہِ، مطلب، واقعہ کربلا لیکھا، بہٕ شام گژھنُک قصہٕ لیکھا، بہٕ کوفہ لیکھا۔ کوفہ لیکھا، شام یِنہٕ واپس، شام ییٚمہِ ساتہٕ واپس آیہِ تَمہِ ساتُک لیکھا، عاشورہ لیکھا، یا مدیٖنہٕ نیرُنُے لیکھا۔ یِمَن چیٖزَن پٮ۪ٹھ چھِ گۄڈٕ ترٛاوان حظ نظر بہٕ کَتٮ۪ن لیکھٕ۔ اَمہِ پَتہٕ ییٚتٮ۪ن ییٚمیُک یہِ سٹارٹ کَرِ، یہِ زَن حظ کَرِ کربلا سٹارٹ۔ اگر کربلا سٹارٹ کَرِ، یہِ چھُ سٹارٹ کربلا پٮ۪ٹھَے کَرُن۔ أمِس چھِ آسان پَتہٕ واریاہ چانسٕز ترٛاونٕکۍ، یہِ ہیٚکہِ شام نیرنہٕ وِزِ تہِ ترٛٲیِتھ، شام وٲتِتھ تہِ ترٛٲیِتھ۔ یہِ ہیٚکہِ أتی کربلا، ییٚمہِ ساتہٕ یہِ کربلاہٕچ ذِکِر کَرِ، یہِ ہیٚکہِ کربلاہسٕے منٛز تہِ اینڈ اَتھ حظ کٔرِتھ۔ اینڈ چھُ اَتھ منٛز چھُ یِم، یِتھ پٲٹھۍ مےٚ تۄہہِ ووٚن، باقیَن ہٕنٛز سُہ وُزِنۍ چھِ آسان، پَتہٕ یُس سُہ تٔمِس خۄش گژھِ تہِ لیکھِ، یَتھ منٛز چھُنہٕ تہِ چلان کینٛہہ تہِ۔ یہِ گژھِ یِتھ پٲٹھۍ یہِ اینڈ ترٛایہِ، یِم مومنیٖن پگاہ بوزَن، تِمن گژھِ باسُن سٹارٹ تہِ چھُ برابر۔ بیٚیہِ گژھِ تِمن وَیوُن تہِ آسُن۔ بیٚیہِ گژھِ تِمن وَیوُن تہِ آسُن۔ بِلکُل۔ سُہ گژھِ پُر درد آسُن، پُر درد آسُن، پُر اثر آسُن۔ پُر اثر آسُن۔ تَمِکۍ شٲعری تہِ گژھِ ٹھیٖک آسٕنۍ، مِصرٕ گژھن تِم آسٕنۍ یِم بیٚکِس أنٛدرٕ جِگر ژَٹن۔ یہِ وَنہِ یورٕ مِصرٕ، ہُمِس گژھِ آسُن أنٛدرٕ اوٚش پھٹُن۔ بِلکُل، بِلکُل۔ تہٕ چوٗنٛکہِ تۄہہِ چھُو قریباً 50 نوحہ کھۄتہٕ تہِ زیادٕ لیکھمٕتۍ، تہٕ یِم چھِ تِم نوحہ یِمن زبردست پذیرٲیی حٲصِل سپدِ۔ تہٕ یِم زن تۄہہِ یِم نوحہ نٔوۍ لیکھمٕتۍ چھِ، یِم چھِ نَیہِ نہجہِ پٮ۪ٹھ تہِ لیکھمٕتۍ، تہٕ یِمن منٛز چھُ تبلیغی نوحہ تہِ، تہٕ یِمن منٛز چھُ دردناک نوحہ تہِ، منقبت تہِ چھِ۔ تہٕ اَسہِ ؤنۍ تو، یُس تۄہہِ یہِ نوحہ لیوٗکھمُت چھُ، وٲژ پٮ۪ٹھ مزارس باین، تہٕ چوٗنٛکہِ اَتھ سپد اَتھ پذیرٲیی حٲصِل، اَتھ میج شہرت حٲصِل، تۄہہِ اَکھ پہچان دِژنو تۄہہِ اَمہِ نوحن، اَکھ مقام کوٚروٕ تۄہہِ حٲصِل رسٲیی ادبس اندر۔ تہٕ اَسہِ ؤنۍ تو، یہِ نوحہ کیٛاہ چھُ تہٕ بوزنٲیتو سانٮ۪ن ناظریٖنن، تہٕ پتہٕ کرو أسۍ اَمہِ نوحہ کہِ حوالہٕ کتھ تۄہہِ سۭتۍ۔ یہِ چھُ واقعہ ییٚمہِ ساتہٕ جناب زینب کبریٰ سلام اللہ علیہا واپس کربلا پننٮ۪ن باین مزارس پٮ۪ٹھ وٲژ۔ کم فریاد دِتۍ أمۍ یِمن مزارن پٮ۪ٹھ۔ شام پٮ۪ٹھ یِتھ پننٮ۪ن باین مزارس پٮ۪ٹھ وٲتِتھ۔ ییٚلہِ أسۍ بٲنٛدۍ وان منٛز آیہِ ترٛاونہٕ۔ کم فریاد دِتۍ أمۍ۔ ژھٮ۪ن میلی گژھان بٲے بیٚنہِ روان قرار تِمن۔ لوسان چھِ چشمہٕ پھیٖرۍ پھیٖرۍ آسان وٕچھان وتہٕ۔ کُس وداع دیُت گۄڈٕ جناب زینب کبریٰ سلام اللہ علیہا یِمن مزارن پٮ۪ٹھ؟ سرِ راہ کٔرٕس بہٕ ظُلمہٕ، لٲجنَس بہٕ پَر وطن۔ وٲژ پٮ۪ٹھ مزار ووٚد نوٗرِ اظہر۔ سرِ راہ کٔرٕس بہٕ ظُلمہٕ، لٲجنَس بہٕ پَر وطن۔ وٲژ پٮ۪ٹھ مزار کۭژاہ بے قرار ٲس جناب زینب پننٮ۪ن باین ورٲے۔ گۄڈٕنیُک فریاد دیُت أمۍ اَتھ مزارس پٮ۪ٹھ یِہوٚے۔ او کِتھ قرار مےٚ سوا ٲس او کِتھ قرار مےٚ سوا ٲس مےٚ بے قرٲری۔ ٲس نالہٕ رٔٹِتھ قبرٕ آلو دِوان تِمن۔ وٲژ پٮ۪ٹھ مزار۔ ٲس نالہٕ رٔٹِتھ قبرٕ آلو دِوان تِمن۔ وٲژ پٮ۪ٹھ مزار بے سایہِ کانٛہہ۔ روٗزتن بحال سارنٕے۔ بے سایہِ کانٛہہ گٔژھِتن، روٗزتن بحال سارنٕے۔ دیوار مالین مرگۍ تھر دِتھ ودان تِمن۔ وٲژ پٮ۪ٹھ مزار بانہِ، ووٚد نوٗرِ اظہر۔ ظلم و ستم پیٚیِم کٔتۍ، ہٮ۪مہٕ ہا قرار ژےٚ سۭتۍ۔ پننٮ۪ن باین اوس یہِ ونان، دوٚپنکھ، ییٖتیٛاہ پیٚیہِ مےٚ ظُلُم تہٕ ستم، وۄنۍ ہٮ۪مہٕ ہا بہٕ تۄہے سۭتۍ قرار، ییٚمہِ علاوٕ نہ اوس مےٚ قرار تۄہہِ ورٲے، نہ یی مےٚ تۄہہِ ورٲے قرار مدیٖنہٕ وٲتِتھ۔ بے شک۔ ظلم و ستم پیٚیِم کٔتۍ، ہٮ۪مہٕ ہا قرار ژےٚ سۭتۍ۔ ظلم و ستم پیٚیِم کٔتۍ، ہٮ۪مہٕ ہا قرار ژےٚ سۭتۍ۔ بیٚنہِ کیٛاہ اثر چھُ زندگی یۄس بٲیراوٕم۔ وٲژ پٮ۪ٹھ مزار بانہِ، ووٚد نوٗرِ۔ میٚژِ تل وۄنیٖرِ تو کانٛہہ، بایو بُتھا بہٕ وٕچھٕ ہا۔ میٚژِ تل وۄنیٖرِ تو کانٛہہ، بایو بُتھا بہٕ وٕچھٕ ہا۔ ووت یژ کال مےٚ وٕچھنس باین تہٕ دردِلن۔ وٲژ پٮ۪ٹھ مزار بانہِ، ووٚد نوٗرِ اظہر۔ اوٚش ہور آسمانن، ییٚلہِ وۄنۍ صۄبٲے جانن۔ اوٚش ہور آسمانن، ییٚلہِ وۄنۍ صۄبٲے جانن۔ اوٚش ہور آسمانن، ییٚلہِ وۄنۍ صۄبٲے جانن۔ پھیرا بہٕ مرگُزارٕ کِنہٕ شامہٕ چٮ۪ن وتن۔ وٲژ پٮ۪ٹھ مزار بانہِ، ووٚد نوٗرِ اظہرن۔ اوٚش ہور آسمانن، ییٚلہِ وۄنۍ صۄبٲے جانن۔ اوٚش ہور آسمانن، ییٚلہِ وۄنۍ صۄبٲے جانن۔ پھیرا بہٕ مرگُزارٕ کِنہٕ شامہٕ چٮ۪ن وتن۔ وٲژ پٮ۪ٹھ مزار بایے، ووٚد۔ حضوٗرِ اصغرن۔ وٲژ پٮ۪ٹھ مزار باین، ووٚد نوٗرِ اظہرن۔ یہِ حض اوس۔ حقیقتاً چھُ یہِ نوحہٕ سُہ نوحہٕ ییٚمۍ یکسر تُہنٛز حالت بدلٲو، ییٚمۍ تُہۍ منظرِ عامس پٮ۪ٹھ أننو، اور یہِ چھُ سُہ نوحہٕ ییٚمہِ سۭتۍ مومنیٖنن زبردست تسکیٖن میوٗل تہٕ اکھ مقام کوٚروٕ تۄہہِ حٲصِل، اکھ پہچان کوٚروٕ تۄہہِ حٲصِل کٲشرِس رثٲیی ادبس اندر۔ ییٚمہِ ساتہٕ انسان محنت کران چھُ، اکھ قدم ییٚلہِ اوکُن اتھ دروازس کُن پکان چھُ، تہٕ 10 قدمن ہٕنٛز چھِ مٔزوٗرۍ اورٕ میلان۔ ییٚمہِ ساتہٕ اتھ وزنس سۭتۍ محنت کران چھِ، پتہٕ حض چھِ مولا سٕنٛز تِژھ نظرِ عنایت آسان، انسان حض چھُ شاد گژھان۔ تہٕ ییٚمہِ ساتہٕ بہٕ اوسُس تُہُنٛد یہِ نوحہٕ بوزان، وٲژ پٮ۪ٹھ مزارس باین، ووٚد نوٗرِ اظہرن۔ ووٚد نوٗرِ اظہرن۔ یُس اتھ وزن چھُ، یہِ چھُ پٔزۍ پٲٹھۍ شرٛاکہٕ کران أمِس مومنس، یہِ چھُ أمِس دوستدارس پٔزۍ پٲٹھۍ ودنس پٮ۪ٹھ مجبوٗر کران، اور أمۍ سٕنٛدیو چشمو منٛز چھُ پانے اوٚش گژھان جٲری۔ تہٕ بیٚیہِ یِمن واقعاتن ہٕنٛز تۄہہِ منظر کشی کٔرمٕژ چھِ، حقیقتس پٮ۪ٹھ تہِ مبنی۔ کیٛاہ ٲس جناب زینب کبریٰ کران ییٚمہِ ساتہٕ سُہ مزارس پٮ۪ٹھ وٲژ؟ کم فریاد ٲس ژھٹان، کم وداکھ ٲس دِوان، کم نالہٕ ٲس دِوان پننِس بٲیِس، تِکیٛازِ أمِس بٲیِس سۭتۍ اوسُس زبردست لول۔ اور یہِ اوس زانان تہِ کہِ کیٛاہ سپدِ أمِس کربلاہس اندر، توے ترٛووُن نہٕ أمِس سوا کانٛہہ آن تہٕ کانٛہہ شان، بالکل روٗز سیٚدِ أمۍ سٕے سۭتۍ پکان۔ عباس صٲب، چوٗنٛکہِ تُہنٛز یہِ نوحن ہٕنٛز مشق چھےٚ جٲری تہٕ سٲری، تُہۍ چھِو وٕنکیٚنس نوحہٕ لیکھان تہٕ اتھ منٛز چھِو تُہۍ اکھ مقام کران حٲصِل، تہٕ انشاء اللہ الرحمن تۄہہِ واتہِ سُہ مقام ییٚمہِ ساتہٕ تُہۍ سُہ نوحہ خوان بٔنِو یا سُہ نوحہ نگار بٔنِو، ییٚمِس پٔزۍ پٲٹھۍ نہ صرف یتھ پننِس گامس اندر بلکہِ یتھ سٲرسٕے وادی اندر اکھ مقام گژھِ حٲصِل، اکھ ناو کمٲیِو تُہۍ۔ تِکیازِ یُس تُہُنٛد نوحن ہُنٛد انہار چھُ، یُس تُہُنٛد رنگ چھُ نوحن ہُنٛد لیکھنُک، سُہ چھُ پٔزۍ پٲٹھۍ وکھرٕ انہار چھُ تۄہہِ۔ تہٕ تُہۍ چھِو پٔزۍ پٲٹھۍ واقعاتن ہٕنٛز صحیح منظر کشی کرنٕچ کوٗشش کران۔ بہرحال، اتھ منٛز دِنو تۄہہِ خۄداوندِ کریٖم توفیٖق تہٕ بیٚیہِ زیادٕ زیادٕ دِنو قلمس زور۔ تۄہہِ چھُو اکھ نوحہ لیوٗکھمُت، ٹٲٹھ کوٗر امام حسینٕنۍ ٲس وتہٕ گتن پرٛژھان۔ کیٛاہ ٲس پرٛژھان؟ کٔرتو حض۔ پننِس بب سُنٛد اتا پتہ حض، جناب سکینہ سلام اللہ علیہا۔ کِتھ پٲٹھۍ چھُو تۄہہِ منظر کشی کٔرمٕژ اَمِچ؟ ییٚلہِ شام ووت اسیرن اوشہارِ آسمان، شامِ غریب شام کُن اوس قٲفلہ پکان۔ ملنا بہٕ سوٗر رویس، مرنا بہٕ یی پھِران۔ ٹٲٹھ کوٗر امام حسینٕنۍ ٲس وتہٕ گتہٕ پرٛژھان۔ خٲر چھا مےٚ باب جانس، چھنہٕ کانٛہہ خبر یِوان۔ خٲر چھا مےٚ باب جانس، چھنہٕ کانٛہہ خبر یِوان۔ میون کیٛاہ ملال گوٚو تس، اوسُم مےٚ دِل رچھان۔ ٹٲٹھ کوٗر امام حسینٕنۍ ٲس وتہٕ گتہٕ پرٛژھان۔ لٔگۍ تاپھ کرٛایہِ ظُلمس، روٗد ژھایہِ آبدار۔ لٔگۍ تاپھ کرٛایہِ ظُلمس، روٗد ژھایہِ آبدار۔ کٔرۍ ضایہِ قحطِ آبن، چھُنہٕ آبدار یِوان۔ ٹٲٹھ کوٗر امام حسینٕنۍ ٲس وتہٕ گتہٕ پرٛژھان۔ یِتھ ساتھ میانہِ اصغرو ژوٚلیو ژےٚ تریشہِ دود، شاید مےٚ سورِ زُو وۄنۍ چون تریشہِ دود پھِران۔ جزاک اللہ، جزاک اللہ۔ تہٕ عباس صٲب، اَسہِ ؤنۍ تو، تُہۍ چھِو وادی اندر جایہِ جایہِ گژھان، تَتہِ چھِو نوحہ پران، اور یِم زَن مومنیٖن سٲنۍ چھِ، تِم چھِ فیض و برکتس وۄمیدوار سپدان۔ ؤنۍ تو عباس صٲب، حیدرآباد تہِ کوٚروٕ تۄہہِ نوحہ؟ اہن حظ۔ حیدرآباد کُس نوحہ کوٚر؟ حیدرآباد حظ کوٚر مےٚ ندیٖم سرورُن نوحہ، ایسا علم ہے کہاں، ایسا جواں ہے کہاں۔ یہِ اوس ندیٖم سرورُن نوحہ۔ سانٮ۪ن ناظریٖنن۔ ایسا علم ہے کہاں، ایسا جواں ہے کہاں، ایسا علم ہے کہاں، ایسا جواں ہے کہاں۔ شام کے لشکر میں ہلچل تھی، کون جری اب آتا ہے۔ بوڑھے جوانوں سے کہتے تھے، یہ تو علی اب آتا ہے۔ سر پہ خدا ٹھوکر میں قضا ہے، قہر جلی اب آتا ہے۔ تم ہی کیا ریحان و سرور، سب کے زباں پر رہتا ہے۔ ایسا علم ہے کہاں، ایسا جواں ہے کہاں، ایسا علم ہے کہاں، ایسا جواں ہے کہاں۔ جناب عباس علیہ السلام۔ جزاک اللہ، جزاک اللہ۔